اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class 7, subject Kashmiri, date 6/10/2020۔ Topic چھُ گوٚبرو ڈل۔ چوٗنٛکہِ تۄہہِ چھُو یہِ پوٚرمُت، اتھ کرو نَیہِ سرٕ رِوِجن، کیونکہِ یِم چھِ T2۔ T2س کرو أسۍ نَیہِ سرٕ رِوِجن، پکناوو برونٛہہ کُن۔ بیٚیہِ تۄہہِ ما آسیو کُنہِ جایہِ کینٛہہ خٲمی، سُہ گژھِ دوٗر۔ ڈلس منٛز کیٛاہ چھُ؟ گۄڈٕنیتھٕے مٲرۍ موٚنٛد، باڈو، ژٲنٛگہِ جہِ، نُدٕ رتھ، تیٖنۍ تٲلۍ، لوٗبہٕ وُن، کاٹ۔ امہِ پتہٕ چھُ بۄنہٕ کنہِ لیکھان، ڈل چھُ سرینگرس مشرق اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ یہِ سر چھُ 4 میٖل، وارٕ تھٲوزیو خیال، 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشادٕ۔ امہِ سرٕ کِس زیچھرس تہٕ سنیرس، کھجرس تہٕ کُلہم باڈوس مُتعلق چھِ مورخ مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ اَمِکۍ سنیر 15 پھٕٹہٕ پٮ۪ٹھٕ 30 تام لیکھان۔ ڈلس أنٛدۍ أنٛدۍ چھِ بالہٕ تیٖنۍ تٲلۍ لوٗبہٕ وٕنۍ۔ لوٗبہٕ وٕنۍ مطلب گوٚو شوٗبوٕنۍ۔ سمجھ چھُوا یِوان؟ ڈل سرس چھِ جنوٗبہٕ اندٕ آنچار، وارٕ تھٲوزیو خیال، چنار باغ، سلیمان ٹینک، پری محل، مشرق اندٕ چھُس چشمہ شاہی، اچھٕ بل، نشاط باغ، شالمور، ہٲروَن، شمال کہِ طرفہٕ چھُس تیل بل، ہٲروَن، مغرب اندٕ چھُس نسیم باغ، حضرت بل، کوہ ماران، ایشائی باغ، نُندٕ پوٗر تہٕ جنوب مغرب طرف سرینگرُک بوٚڑ علاقہٕ۔ ڈلس چھِ ترٛےٚ باغ، وارٕ تھٲوزیو خیال، ترٛےٚ باغ چھِ ڈلس، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سوٚدرٕ کھوٚن، ترٛےٚ باغ۔ بوٚڑ ڈل گوٚو، بوٚڑ ڈل کیٛاہ گوٚو؟ بوٚڑ ڈل کیٛاہ سا گوٚو گوٚبرو؟ اَمہِ کِس مشرقس چھِ بالن ہٕنٛز زیٖٹھ ٹک، ٹک گٔے لٲن، ٹک گٔے قطار۔ اَمہِ کِس دامنس پٮ۪ٹھ نِشاط باغ تہٕ شالمور باغ، مغرب اندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیم باغ۔ شمال اندٕ کِس بٔٹھِس، شمال اندٕ چھُس تیل بل۔ بڈشاہن ٲس حضرت بلس برونٛہہ کنہِ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ از گوٚو یُتُے۔